السلام علیکم دوستو، تُہۍ ٲسِو تھمبنیل وٕچھِتھ ویڈیو کلپ پٮ۪ٹھ آمٕتۍ، یُس آز وائرل ویڈیو کلپ گٔے، ییٚمۍ أکۍ لڑکن پانس نار دیُت، یُس تُہۍ وٕنکیٚنس سکرینس پٮ۪ٹھ وٕچھان چھِو، اور یہِ چھُ وٕنکیٚنس ہاسپٹلس منٛز۔ أسۍ کرو رۄبس کُن دعا، خدایا أمِس کر شفا۔ وننُک غرض چھُ مےٚ یتھ منٛز یہِ ویڈیو کلپہِ منٛز، اگر أمۍ نفرن نار دیُت پانس، مگر یِم پُلسہٕ وٲلۍ وٕچھان ٲسۍ تماشہٕ اور شوٗٹنگ تہِ ٲسۍ تُلان، یِمن گوٚو نہ یہِ احساس کہِ أسۍ بچاوون یہِ۔ واقعی فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ٲخر زمانس منٛز اگر پانس پٮ۪ٹھ کانٛہہ ظُلم آسہِ کران اور بیٛاکھ آسہِ تٔمِس تماشہٕ وٕچھان، مگر تی چھِ گژھان یتھ زمانس منٛز۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، اگر کُنہِ جایہِ زِنا آسہِ گژھان، یہِ یی نہٕ زِنا رُکاونہٕ کینٛہہ، بلکہِ أمِس آسن تماشہٕ وٕچھان۔ حقیٖقتاً چھِ یتھ دورس منٛز یہِ گژھان۔ یِم زٕ لڑکہٕ أمِس نفرس بچاونہِ گٔیہِ، یِمن چھُس بہٕ پننہِ طرفہٕ مُبارک کران۔ پُلسہٕ وٲلۍ یِم وٕچھان چھِ أمِس نفرس یہِ کِتھ پٲٹھۍ چھِ دزان، یِمن پُلسہٕ والٮ۪ن چھُس بہٕ گُزٲرِش کران، یِمن آفیسرن چھُس بہٕ گُزٲرِش کران، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛز سیٖرت پٔرِو۔ اَسہِ کَمہِ آیہِ چھِ پنٕنۍ ڈیوٹی نِباوٕنۍ؟ یِمن آفیسرن گژھِ شرم یِنۍ، أسۍ کَمہِ آیہِ ٲسۍ أمِس نوجوانس ویڈیو تُلان۔ رۄبِ کائنات کٔرِن أمِس لڑکس شفاعت۔ بہرحال، نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔